أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم اللهم قل لوليك الحجة ابن الحسن صلواتك عليه وعلى آبائه في حوزه الساعة وفي كل ساعة وليا وحافظا وقائدا وناصرا ودليلا وعينا حتى تسكنه أرزق طوى وتمتعه فيها طويلا اللهم صل على محمد وعلى محمد وعجل فرجهم اگر اس ونکنس پور ورلڈ اسپیکٹ پور دنیا اسپیکٹ نظر تراو سلمس دنیا اسمن سی ونکنس اخ منہوس وائرس پھیلیامت یت زن دنیا ناو دیوت کرونا وائرس اور اگر اس وچھو یہ وائرس کیت پٹ گو سٹارٹ یہ وائرس گو چین پٹ یت شہرس اس ناو وہان شہر تیت پٹ گو سٹارٹ اور پھیلیاو دنیا کین مختلف ممالکن منز اور اگر اس وچھو ونکنس دنیا اس منز اکثر ملک ایم کس زمرس منز آمد اور یت اس ونکنس خود ایران اس منز چھ یہ ایران تہ ایم کس زمرس منز یوان ولی ہیو تہ افسوس چھ تات میڈیا ہس پیٹھ یس ات ایران کس ات وائرسس واریہ چڑاو چھ دیوان یوتا چھن آسان یوتا گند میڈیا یوتا یہ موکر میڈیا ہاوان چھ اور سانی ماج بینی مل بھائی یم چھ سانی کشیر منز پریشان گژھان کیاز پریشان گژھان کیاز تہند لول گوبر چھ یت سرزمین یت پاک سرزمین پیٹھ اسلامی تعلیم چاہے ایم بی بی ایس چھ چاہے کانہہ تہ تعلیم ڈاکٹر تعلیم چاہے بزنس چھ تم چھ یت سرزمین پیٹھ انجام دیوان اور بہ چھس پنن ماجن بینن یا رفیق چھ یا دوست تمن چھس بہ گزارش کران یس تہ یہ میڈیا چھ وچھان یس تہ ایم چھ نیوز چھ وچھان یوتا چھن ایرانس منز کہین اگر اس وچھو ورلڈ لیول پیٹھ آ ون کہ اس ہسا پز بناون ایران پنن روڈ میپ پنن روڈ ماڈل کیاز بس بناون کیاز کہ یت پٹھ ہسا ایمو ات کرونا ہس جنگ لوڈ تت پٹھ لوڈ دے شاید کس ملکن کہین کیاز اگر اس ونکنس تہ وچھو یتو چھ سین برادر تہ یم اس ونکنس ایرانس من چھ سالم چھ زانان کت پٹھ درائے رزاکانہ پیش آئے تم کرنہ اور ہر کن گھر من مے چھ یقین کہ ہر کن گھر من آس درامت اکھ اکھ جوان اور تم آسن کم خاطر درامت امنیت خاطر اور اس یہ وائرس چھ ام نش دمو پنس ملکس نجات ات متعلق فرمو سن رہبرن تہ رہبر معظم سید علی خامنائی صاحبن تہ یس ہسا ات کرونا وائرسس من ڈاکٹر یا نرس مر سہ چھ شہید یعنی کہ تہ وچھو اتہ کہ ایران کوتا چھ ات وائرسس پیٹھ کام کران مگر یس میڈیا چھ بڑاو چڑاو کہ ہاوان سانہ کشیر من بالخصوص کرو اس پنہ کشیر ہنز کت کیاز چھ اس چھ کشیر ہندی اور تت پیٹھ چھ اس یوان وننہ کہ ات چھ ات پٹھ حالت ولی تہ چھن کہین بس بچھس یہ گزارش کران پنن کشیر ہندین ماجن بینین رفیق دوستن یہ ہسا تہ وچھان چھو سہ ہسا چھو نہ پوز کہین اگر اس وچھو حال حالی کور ہیلتھ آرگنائزیشن اعلان کہ دہ دو پتہ ہسا یی سون یس یہ امیک اینٹی ڈوز چھ سہ ہسا انو اس بازرس منز اور انشاء اللہ چھ یقین یت پٹھ باقی مشکلاتن منز درو ایران سرخ رو سربلند اور یت وائرسس تہ دی انشاء اللہ شکست ایران اور یس ام سن دشمن چھ سہ گژھہ نیست نابود. والسلام علیکم ورحمۃ